توے اخ مصیبت اخ کشیر اندر عام لوکن ہند کہ ملازم ہیک نہ امامت کرت یہ عام اخ طبقہ ونن ملازم ہیک نہ امامت کرت کیاز یہ حال چھ ملازمتس مز ونکس نہ ملازمتس من چھ یہ شرط کہ انه لا یصلی علی وقت یہ پڑھ نہ پنس وقتس پہ نماز ہرگاہ یہ شرط آس فہذا الشرط باطل یہ شرط اس تیل تہ باطل تیل تہ اس امچ مخالفت کر یہ پنی تصورات تھاو ملازم ہیک نہ امامت کر من عین جیتا بہذا الفتوہ یہ فتوہ کہتے ان مطلقوں پانے ملازم ہیک نہ امامت کر تن کی اور اک خلف آو تلن یا خلف الفضول یا خلف الفضول چھ ونن یہ اس اک شخص یمن پٹھ آمت امی اس مال کن امی اس مکس اندر مال کنمت اکس شخص تو یہ اس دن امک پوسہ امس کھین یل یہ مکس اندر یہ شخص آو امس شخص آس بن وائلس نش دس ہے مال نمت پوسہ دیز ہا یہ ٹال مٹول کر یہ پن ہٹ گرمی ہا کھمیا ہے دمے یہ کل پگہ امس کر انسان بی علاقہ مز آمت یت علاقس ناؤ اس زبیدی یل یہ شخص وچان یہ آز بن وائل مے پن پوس دن کہین یہ گو کعبۃ اللہ نش ام پت دپن یا اعلی فہر لمظلوم بضاعہ ببطن مکہ تنا الدار والظفر اے اہل مکہ یت کعبۃ اللہ بروٹ کن تہد بوائے آمت لوٹن میون پوسہ چھ بند روٹمت اے اہل فہر مے کرو معاونت مے دانو پن پوس واپس اور بچس اکہ دور علاقہ پہ پن نش دور بین الحجر والحجر حجر اسود درمیان و بین الحجر پن قوم کے دور رس درمیان مے دانو تو پن پوس واپس ان الحرام لمن تمت کرامته تو عزت کرن آز بن وائلس حالانکہ عزت چھ تمس یس صاحب عزت شب یمس اندر تیت صفات آسن یس اوصاف حمید ہند مالک آس ام پتہ چھ ونن ولا حرام لصوب الفاجر والغدر یس غدار یس گنہگار یس ڈاکو آس تمس کس عزت چھ تمس کس ویکار ام ڈاکون چھ مے پوسہ کھمت ام پتن یل یم اشعار بوز نبی علیہ السلام سن پیترن زبیر بن عبد المطلب ام بلو اخ کمیت یم گئی عبداللہ ابن جدعان سندس گارس اندر جمع ام پت آو حلق تلن قسم تلن کہ مکہ معظمس اندر روزی یتک تی محفوظ یور ین وول گور تی محفوظ نہ دمو یت کس پہ ظلم گھن نہ دمو اور کس پہ ظلم گھن ظلم رکا ظالم رکاون ظلم کرنے نش مظلومس پہ دمو نہ ظلم گھن کی اور ات اندر اس موجود محمد رسول اللہ صلی اللہ تعالی علیہ وسلم ائی من چھ اہل علم احکام نقط کرن بیان سگو خصوصا یم طالب علم آسن یم دائی آسن دین اسلامی تم گھن تم فاصلن اندر بہن یمن فاصلن اندر عدل و انصاف کت آس کر دپن اہل علم نبی علیہ السلام ات فاصلس اندر بہن دراصل آشناس کر رب العالمین یا رسول اللہ صلی اللہ تعالی علیہ وسلم ظلم کت ون جبر کت ون عدل و انصاف خاطر گھ کھڑا گھن یہ دائیس خاطر تہم یل یہ دائیس ون ہے ہتنس حض ظلم گھن تل حض ات متعلق کرو پس دپن ہے ون اسی کھوتمت اس نے پن دین ترا نماز ترا ون کت بہمو فیصلہ کر اصل تقاض یمن فیصلن اندر گھ بہن طالب علم یمن فیصلن اندر گھ دائی بہن اس ات عدل و انصاف اس گھن یہ تم چیز سمجھن دویم اگر ات مخالفت آس گھن ظلم و جبر آس گھن یہ طالب علم آس یمن تنبیہ کرن یہ حض ظلم تو جبر یہ نہ پز نتنس کر دویم ات حلفس اندر اخ اہم معاملہ یہ حلف آو تلنہ آز بن وائلس خلاف
یس مکس اندر بوڑ بارس تو چودی روز بنیوم یس مکس اندر بوڑ بارس تو زٹھوس بنیوم اچو تارن فکر اگر ظلم آس گام کے زٹھ سن طرف تے ان للظلم مخالفه ظلم اس خلاف گس مخالفت کرن ظلم اس گس ظلم ون کنت محفل اندر بیت اگر ظلم کی تدابیر آسن یون کرن ظلم اس گس ظلم ون یہ حد چھ ظلم یہ حد چھ زیادتی عدل و انصاف تقاض چھ یہ او ام پت فرمو بطور پیغمبر محمد رسول اللہ صلی اللہ تعالی علیہ وسلم فرمو بچس عبداللہ ابن جدعان سندس گرس مز اکس تیتس فوصلس اندر بیوٹنت ہرگاہ میں آزت کہاں دے پی تیس کا آرگنیزیشن جوائن کرن تیت کا گروپ تیتس کنی چیزس پٹن بیعت کرن یہ تو ظلم و جبرس خلافی لڑن فرمو رسول رحمت صلی اللہ تعالی علیہ وسلم بحثا کر اور بدم تیت جماعت پھوکیت وزلین اونٹن پٹ مراد چو سانہ زبان اندر کشر زبان اندر اگر ژور نفر کن جائے ہم دپان نس گامس من یتن ظلم گھن مگر ہم ژور نفر چن آسود حال کیم چن انفلوئنشل کیم چن اثر و رسوخ ول کی مگر ہم دپان یہ ظلم یہ یتنس ہڑپ گھن سند حق ام پت دپان نز حق ولس دانو پن حق یپر بیاک نفر آسن یس ظلم کرن وول آسان یہ امس پونچمس نفرس دپان مکر کت ٹھہ دمے بہ روپیس ترہ ساس پن زبان اندر ٹھہ دمے بہ روپی لچھ بہ الفاظ دیگر فرمو محمد رسول اللہ صلی اللہ تعالی علیہ وسلم ظلمس خلاف آواز تلنس بدل اگر مے کہن دی وزل اونٹ تہ بہ کر وزلن اونٹن لہ دین پسند مگر ظلمس خلاف تل آواز یہ چانہ میانہ خاطر نصیحت اگر ٹھیک وچن ظلم گھن کن جائے معاشرس اندر فیملی لیولی پہ ظلم گھن گھریلو سطحس پہ ظلم گھن کمیونٹی لیولی پہ ظلم گھن اور سانس گام چہ سطحس پہ ظلم گھن ام پت دپان اے ول تھاو امس ست چھنہ مے برادری گھ ختم یم چیز چھ معیار دین اسلامس اندر کی اور نبی علیہ الصلوۃ والسلام کر بیان ہرگاہ میں بطور پیغمبر تہ ون تتس چیز اندر شامل گھن یت مظلوم سن طرف آواز یہ تلن فرمو رسول رحمت صلی اللہ علیہ وسلم بہ ہسا کر تم تر چیز پہ لبیک اور مظلومس چھن اسلامس اندر یہ قید کی کہ یہ ہسا گھس گوڈ مظلوم مسلمان آسن نہ یہ گھس گوڈ چانہ کمیونٹی ہند آسن مظلوم سکھ مظلوم بٹ استن مظلوم بیکا استن نصارا تو یہود اندر مظلوم سن طرف گس کلام کرن اور مطلق فرمو محمد رسول اللہ صلی اللہ تعالی علیہ وسلم اتقو دعوت المظلوم مظلوم سندس آلوس ایزو کھوچن ام پت فرمو رسول رحمت صلی اللہ تعالی علیہ وسلم اہندس آلوس تو رب العالمین سندس اجابت درمیان چن کہین تہ پرد آسن ام پت فرمو عین ممکن چو اللہ تبارک و تعالی کر امس مظلوم اس مل ولو بعد الحین ون آس امس دعا مقلاو نیت رب العالمین سن مدد آئی سوان متن قال اللہ تبارک و تعالی فی سورة البقرہ بعد أعوذ بالله من الشيطان الرجيم ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم وقال النبي صلى الله تعالى عليه وسلم أنا دعوة أبي إبراهيم وبشرى عيسى ورأت أمي خرج منها نور اضاءت منه قصور الشام او كما قال عليه الصلاة والسلام اللهم اجعل القرآن العظيم ربيع قلوبنا ونور ابصارنا وشفاء صدورنا وذهاب همومنا وغمومنا اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات
الأحياء منهم والأموات. اللهم إنا أسألك الهدى والتقى والعفاف والغنى. اللهم أصلح لنا شأننا كله ولا تكلنا إلى أنفسنا طرفة عين. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. آمين يا رب العالمين. الله تبارك وتعالى سكون اسم حمد وسنا ودرود وسلام اسم برزات أقدس وأثر محمد رسول الله صلى الله تعالى عليه وسلم يمن هز حياة طيبة سانن جمهك موزون هند أهم مسل چو اور يت سيرت کی سلسلس اندر اهل علم و زباب چو گوڑنت کرمت بیان اخ باب چو نبی علیہ الصلات والسلام نین زندگی مبارک قبل البعثہ یعنی نبی بن بروٹ صلی اللہ تعالی علیہ وسلم بیاق دور چو بعد البعثہ یتن بطور نبی صلی اللہ علیہ وسلم آئی منتخب کرن اور یوس باب ایسے وکنس چو جمعی کے موضوعن اندر چلان سو چو سو زمان یعنی ونی مبعوث از گسنے بطور پیغمبر علیہ الصلات والسلام محمد بن عبداللہ صلی اللہ تعالی علیہ وسلم یت اندر رسول الرحمت صلی اللہ تعالی علیہ وسلم سنی ولادت بروٹ اربن ہنز مجموعی طور جنرل حالات کیا اس سیاسی طور معاشرتی طور اور تمن ہنز حالت کچھ اس بگڑے مت اور کم رت اوصاف اس تمن اندر اور نبی علیہ الصلات والسلام ہند ولادت کے حوالہ یہ ہندس والد صاحب عبداللہ بن مطلب سو عبداللہ بن عبد المطلب سو گوڑنیتے یہ دنیا ہے نیرو نبی علیہ الصلات والسلام سن پنس مول سن نو چون ان پتن پن ماجنش کم کیا سا مدت اس دود چون تن پتن بنو سعد بن بکر حلیم سعدی اس نش دود چون تت علاق اس اندر مختلف معاملات پیش آئی رسول رحمت صلی اللہ تعالی علیہ وسلم یس اک اہم معامل بنیو کہ حلیم سعدیان واپس محمد بن عبداللہ صلی اللہ تعالی علیہ وسلم واتنون آنن حسنش این موجود میں چھو خوف گسن کہ یمس بچس سید گسنی کیا گسن این بروٹ کا حدثی پیش بکرن پانن بچ پانن ماج حوال یتکن اللہ تبارک و تعالی قرآن مقدس سندر اشار کر الن نشرح لک صدرک یا رسول اللہ صلی اللہ تعالی علیہ وسلم کور نازشتون دل مبارک کشاد بڑرو نازشتون دل مبارک یا رسول اللہ صلی اللہ علیہ وسلم تو اندی سینس اندر کرنا وسط رب العالمین پد اور اہل علم چا انکس تفسیر اس اندر لیکن درسل اس لکچار پیٹھے اللہ تبارک و تعالی سپنس انس عظیم بندس تربیت کریں ان اعتبار کہ یہ زندگی اندر یہ عظیم حادثہ یہ زندگی مبارک اس اندر یہ بڑی بڑی مسائل تمن مسائل ان پر گئی ثابت روزن محمد رسول اللہ صلی اللہ تعالی علیہ وسلم اور تم حوال وشیس پتہ یہ شعور ویت محمد رسول اللہ صلی اللہ تعالی علیہ وسلم مدینہ طیبہ پر چو واپس پکن پنی ماج سید مقام ابواس پر چھ موج گسن ایم دنیا رحلت کر محمد رسول اللہ صلی اللہ تعالی علیہ وسلم مسن اور ایم سچ ایکس بچس پر ان اثرات پیون کہ یوس لکچار پر ایکس سنجید گی ہندس ماحول اس من چھو یون تراؤن یہ بچ چھو سنجید بانن یہ چھو چیزن پر گورو تدبر کرن وول وانن اور تریم ایمس اندر چکل ایک کلام یون ایچ کلام مختصر کرن ایچ لوکن سے زیادہ بحث و تمہیس لگن ایم پتن رچ محمد رسول اللہ صلی اللہ تعالی علیہ وسلم پانن بڑی بابن عبد المطلب اور سوس ایمس واری زیادہ لار پیار کرن اور یت اندر میں
یہ کر ذکر کہ سیرت چن کتابن اندر چ صحیح روایت اندر ثابت اکہ دوستو عبد المطلب محمد الرسول اللہ صلی اللہ تعالی علیہ وسلم پانی اونٹ ہتن پن جاب ہت رشن یل واری سیرتن محمد بن عبد اللہ صلی اللہ تعالی علیہ وسلم چ واپس یون عبد المطلب چ سٹھا پریشانی گسن اور پریشانی ہنس عالمس من شو عبد المطلب واتن کعب کس سہنس اندر ام پت چو کعب کس چوکت اس تھپ کرن ام پت دبا رب رد راکبی محمدا اے کعب کی رب میون شخ سوار انتن واپس پنیز گرس اندر ردہو لی وسن اندی یدا ہر گس واپس واتن آئیہن محمد بن عبداللہ صلی اللہ تعالی علیہ وسلم سروج عبد المطلب اس پر چون بوڑ احسان اچھ ترن فکر بڑ بب کوت چو اس مترچن محمد بن عبداللہ صلی اللہ تعالی علیہ وسلم اور یہ پیار یہ شفقت محبت یہ آسرات سہار اوٹ بور زندگی اندری تلن اللہ تبارک و تعالی محمد بن عبداللہ صلی اللہ علیہ وسلم سید مبارک پر وجہ کہ یلی رسول رحمت صلی اللہ تعالی علیہ وسلم لکچارس اندر گوڑنت ولادت بروٹ مول سن معاسن اور ان پتن ہنا وقچار سمالن تو ماجون یمی دنیا نیرن ان پتن اوٹ وور واتن تو بڑبب سن یمی دنیا نیرن عظیم شخصیات درائی یمی دنیا مز یم سٹھا محبت دیون محمد رسول اللہ صلی اللہ تعالی علیہ وسلم لیثبت فؤادک تاکہ تون دل مبارک حض ٹھہرائے یا رسول اللہ صلی اللہ تعالی علیہ وسلم رب کائنات اور ام پتن چھو محمد بن عبداللہ صلی اللہ تعالی علیہ وسلم پنن بڑبب کرن یم دنیا نیر بروٹی اہندس پترس امس حوال امس ناو چھو ابو طالب آسن یو سٹا شفیق پتر اس محمد رسول اللہ صلی اللہ تعالی علیہ وسلم سن اور ابو طالب اس عزت ابو طالب اس معاشرس من جان ویقار مگر مال کے اعتبار اس نے ایڈوانس ابو طالب کیا ربین ہند انتظام اس نے گارس اندر تیوت کیا یلی رسول رحمت صلی اللہ تعالی علیہ وسلم تین ایج اندر چھ داخل گسن بہبور چھ واتن اور ان کس کمال اس پر چھ رسول رحمت صلی اللہ تعالی علیہ وسلم یہ چیز محسوس کرن کہ میون پیتر ابو طالب عیال چھ بوڑ زینان چھ زیادہ کین پیغمبر علیہ الصلات والسلام لوگ کام اختیار کرن اور یس تمو کام اختیار کر شکر رسول رحمت صلی اللہ تعالی علیہ وسلم جب رچنچ کام اختیار یعنی تیر پالن اور فرمو محمد رسول اللہ صلی اللہ تعالی علیہ وسلم بخاری کس روایت اندر انس بن مالک رضی اللہ تعالی عنہ کرم بیان فرمو ما بعث اللہ نبیا الا رعا الغنم اللہ تبارک و تعالی سوز کوہن تے پیغمبر مگر کہ تمس پی تیر رچن تمس پیو جب رچن اس کو عرض تہی تز یا رسول اللہ صلی اللہ تعالی علیہ وسلم یمو کر اور بیان نعم کنت ارآہا على قراریت لأہل مکہ او بیت اوسس رچن یمن پہاڑی سلسلن پر اوسس با اہل مکہ نی تیر نیوان رچن خطر اور تیم اس تیم وقت کم کیا سا پونس ٹیو کا دیون رسول رحمت اس صلی اللہ تعالی علیہ وسلم اس اندر چھ رمضان البوتی پن سیرہ اس اندر کن بیان یا یہ تکن محمد الغزالی یو اس تیم سیرہ چھ لشمز رسول اللہ صلی اللہ تعالی علیہ وسلم اس پر سوچ کرن بیان کہ دائین خطر تمن لوکن خطر یم قوم اس اندر آسن یسن قوم کرخ بدلاون قوم عدل انصاف اس کن انن تمن خطر چو لازم تم آسن پن لکچار چو ویس اندر تی حساس ذہن تھاون حساس مغز روزن اور نبی علیہ السلام و سمجھ پیتر چن زیادہ زینن کے بکر معاونت اور وکنی کن دائین ہز عمومی حالت چے کہ اکثر دائی چو پن مال ماجن پر منحصر آسن وکنی کن اکثر دائین از حالت چھ دائی چھ دپن بجما دعوت الی دین تو بیئی کر بکوم دائی چھ سمجھن ہے بجما قرآن سنت اج دعوت تو بیئی تل بکالس پر کان چیز ہے بجما دعوت رب سنگ اس دین اس کن تو بیئی تل بپنیس پھیکس پر کر موضوعی نا فرمو محمد رسول اللہ صلی اللہ تعالی علیہ وسلم ما بعث اللہ نبیا الا رعا الغنم
الله تبارك وتعالى سوزن كهين تي پیغمبر مگر تمس پي تير رحشن اور گزشت جمعس اندر ونیو میں امی موضوع کی حوال امی حدیث کی حوال پادن تحت برادری خطر قرآن سنت احکام يم تير رحشن سوچ تعلق خوان اهل علم چکرن بیان اما تيري كاز رش محمد رسول الله صلى الله عليه وسلم الله تبارك وتعالى اس احبت قادر مطلق كن غور پٹھے کرے سونک انبار پوسن انبار عطا محمد رسول الله صلى الله تعالى عليه وسلم مگر نہ نبی علیہ الصلات والسلام اندر یہ احساس پد کرن تو ہل چ پان تی جد جہد کرن یا رسول الله صلى الله تعالى عليه وسلم ولا تنسى نصيبك من الدنيا يوسف دنيا اندر كه يس تو هند كتر مكمل مقرر قر احكم الحاكمين سماز مشرو يا رسول الله صلى الله تعالى عليه وسلم مكنسن چ عموما داي حضرات اندر يه مصيبت ومطلاح تم چ سمجن قوم كار پن كتر تم چ كار كار سمجن پن كتر ذل يل كي زن نبي عليه الصلاه والسلام قر پر پیغمبر سن سنت بیان کہ تمن پی رچن تیر اور فرموک بچ اوسس رچان مکہ لوکن خطر تم اس تحت اوز کیا پوس چونگ دیون سوس پانیس پتر سوال کرن محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم اتندر چی اہل علم کرن بیان رسول اللہ صلی اللہ علیہ وسلم اورش تیر اک سبب اوس یہ کی یہ چو سپیش یہ پیش اس اندر ایکس انسان اس اندر توازو چو برقرار روزن يوت هر پیش چ انسان اختیار کرن توت امس انسان اس اندر ذہن اس اندر باقی لوکن بنسبت پانن پان عظیم سمجھن تصور تے پد گژھن نبی علیہ السلام اور اشتیر تاکہ توازو نرمی اور عجزی تے ان کی سہی روز برقرار محمد بن عبد الله صلی اللہ تعالی علیہ وسلم اس لیے بطور اخ فرض یہ قوم مے پزن تیر رچن ویدس نیچ نازر وچن کی تاک چو وجہ یم تیر چن رشمت سن پیغمبر علیہ الصلاة والسلام ان حوال کرو اس احت قوم سکت محبت یم جب آسن رچن تکیاز جب چو رشم سن پیغمبر علیہ الصلاة والسلام دویم تیر رچن ویدس انسان اس اندر گیسے آسن عظیم درجہ برداشت مگر ان حوال چیز پنن تیر رشن والن اندر یک چیز تکمزوری وچھن کہ یم چھ آسن انتہی گلی زبان و اعتبار یم چھ انتہی سخت آسن مزاجن بنے میں یل کی زن تیر رشن والن اندر گچ قوت برداشت والی زیاد آسن تاک چو وجہ امی چھ سو مخلوق کرن کنٹرول امی چھ رب العالمین سن سو مخلوق پالن تکنٹرول کرن پنیس حد اس مستاوی یم سون پٹ حق باطل اس مستمیز چھ کرن پنیس تو پردیس مستمیز چھ کرن اگر کوسی دس باغس کن گیس امیس چھ واپس آنن امیس تیر رشن ویدس گیس کمال درجہ برداشت آسن مگر سین اس معاشر اس مزن چھ امی حوال احتاب کس اندر یون برداشت کلت لگن تریم یوسی تیر رشن وول چھ آسن ایچ انتوہی حساس آسن یم ساتن یہ آرام تو چھ تراون یہ چھ پنن جبس قریب آرام تراون امی چھ خوف آسن یمن پر گسن جنگل خون گچن مسلط یمن گسن سہیون یمن گسن شالیون یہ چھ انتہی حساس روزن این خطر دپن اہل علم نبی علیہ الصلاة والسلام آو تیر رچناون تاکہ یم بنن حساس ام اعتبار یت مینس امت اس پر چھ می خوف کم کم ویت ہک شیطانیت تمن تمام وطن ہن درواز کربان محمد رسول اللہ صلى الله تعالى عليه وسلم سيرت كان اهم مقاصد اندر کہ پیغمبر علیہ الصلات والسلام شیطان سے مدخل آسن پتہ کپر کپر کے شیطان داخل اور اتفاق پہ میں اخ وقت یا سگو سن اس معاش اس اندر چ کہ قد کہ آسن ایمان قران و سنت چ کات ون تی ونن ہے تل گچانا یتکن ہے تل گو تاسن یتکن مثلا یلے ایک سب کس چھ دپن صفن درمیان مسا تھیو گیپ کی تکیز نبی علیہ الصلات والسلام فرمو فان الشیطان یقوم فی ات گیپ اندر چھ شیطان گسن کھڑا ات پد کا کن جماعت چھ تم چھ وانن ہے ات گیپ مز کیا ایت شیطان تیلے زنگن دون درمیان یسا گیپ چھ تیلے چھا ایتی تمیش بوڑ جواب
یس شیطان کھڑا گھن ذکر کران سہ صاحب الوحی محمد رسول اللہ صلی اللہ تعالی علیہ وسلم اس یہ ون زنگن من غیب یہ چانہ عقلی تھوتورات اور یل دین اسلامس اندر عمل آسن کرن سو عمل بالوحی نکہ عمل بالعقل آسن لو کان الدین بالعقل لکان المس علی الاسفل علی بن ابی طالب رضی اللہ تعالیٰ عنہ کرن بیان ہرگا دین آسے مطالبہ عقلی کرن چون عقل چھ ونن یتھ کن اے میانس مول سنز عقل چھ ونن یتھ کن فلان فلاسفر سنز عقل چھ ونن یتھ کن دپن علی المرتضی میان عقل تشی تل ونن لو کان الدین بالعقل لکان المس علی الاسفل تل گوس مسا آسن کھورس بن کن کرن مگر اس سری چھ مسا کرن کھورس ہیر کن تتھ چھ وجہ اس چھ ژت بہ آمت ٹھہراون ذمہ دار واجب الاتباع للوحی ذات مے چھ وحی چھ اتباع کرن نہ کہ پنن عقلن تو شعورن نزن اور نبی علیہ السلام فرمو شیطان سن مدخل یہ چھ سمجھن ہرگا صفن مز غیب تھاو یہ فرمو محمد رسول اللہ صلی اللہ تعالی علیہ وسلم ات من چھ شیطان گژھن داخل یہ چھ منو انت تھے کن یت کن تم فرمو صلی اللہ تعالی علیہ وسلم اور یہ گژھ یقین آسن اس تمو کلام فرمو یہ حقیقت اس ایمان وول لیکن ابی ابن خلف اس اخ بدبخت مکس اندر یم رسول رحمت صلی اللہ تعالی علیہ وسلم از دب دب میں سہز کرت با ان قریب شہید یا رسول اللہ صلی اللہ علیہ وسلم نبی علیہ الصلوۃ والسلام فرموس واللہ لاقتلک بمارت سے یعنی بدرک مارکہ چو لگان بدرکس مارکس اندر چھ ابی ابن خلف یہ چھ واتن مز میدانس صحابہ دب اس حض مارون نبی علیہ السلام فرموک امس شو امس تمہ قریب ان یین قریب یتھ یہ قریب قریب آو نبی علیہ الصلوۃ والسلام تل لکٹ اخ نیز پنہ دست مبارک سی یتھ یہ امس کن چلوک یہ ام ڈج پنن حرکت یہ نیز لوگ امس ہنا گردن لوگ خوش مگر یتھ امس ہنا خوش لوگ یہ گو پنن زٹن نش دپنس یا با مودس یا با گوس خلاق یمو دپس ہتا اے او بھائی ابن خلف مت لاگ تو یہ ڈام اسن یم جوان سمرویت مکہ مز اسن مکہ مز تم لکڑ لکڑ لڑکہ سمرویت ژٕ گوژھکھ ہمت تہ داد دیُن ژےٚ لوگُتھ ڈام یتہ یتھ مارکس اندر کتہ مودُکھ دوپنس یہ یتھا آو مےٚ تیر دوپنس اے او بھائی ابن خلف تیوت زخم چھن لوگمت کینٛہہ دوپنس زخم چھن تیوت لوگمت مگر یہ تھٲیو یاد ییٚمہِ دست مبارکہ منٛز یہِ درٛاو یہِ چھُ مےٚ حتمن یقین آز مرِ ابی ابن خلف تٔمِس اوس نہٕ ایمان کینٛہہ مگر یقین اوسُس نبیو فرمو علیہ الصلوۃ والسلام لاقتلک اے ابی ابن خلف بہٕ مارت ژٕ ان قریب اور أمس گوٚو یہِ یقین تہِ پٲدٕ آز لوٚگ مےٚ معموٗلی زخم تہِ بٮ۪مارٕ امہِ پتہٕ دوٚپُس اہلہِ مکہ کۭژ دگ چھِ دوٚپنس وللہ اگر یہِ دگ پوٗرٕ مکہ لُکن منٛز تقسیٖم کرو تِم مرن یۄس دگ مےٚ امہِ خوشہِ سۭتۍ لٔج اور یہِ بنیو سبب ہلاکتُک ابی ابن خلفس یۄس أمِس یقین نبیو فرمو علیہ الصلوۃ والسلام بہٕ مارٕ اگر مےٚ معموٗلی خوش تہِ لگہِ ہِنٛدِ دستہِ مبارکہٕ بہٕ مرٕ ژےٚ تہٕ مےٚ چھُنہٕ ایمان آسنہٕ باوجوٗد تہِ یُتھ یقین کِہیٖنۍ اسہِ چھِ ایمانٕچ دولت مگر تِہنٛدِس کلامس پٮ۪ٹھ یقین یہِ فرمو تِمو یہِ چھُ بے آینی ہی یہِ یقین چھُنہٕ ژےٚ تہٕ مےٚ کینٛہہ تٔمِس خبیٖسس اوس نہٕ ایمان کِہیٖنۍ یقین اوس تٔمِس یہِ چیٖز ژےٚ تہٕ مےٚ چھِ ایمانٕچ دولت دِژمٕژ رۄب العالمیٖنن مگر یقیٖنس اندر چھِ تۄہہِ تہِ مےٚ واریاہ زیادٕ کٔمی اور امہِ پتہٕ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن ہُنٛد تیٖرن ہُنٛد پیش اختیار کرُن مےٚ ووٚن اتھ اندر چھُ اکھ انسان حساس روزان کہِ کُنہِ اندٕ گوٚژھُم نہٕ بیڑیا یُن کُنہِ اندٕ گوٚژھُم نہٕ سٕہہ یُن سُہ گوٚژھُم نہٕ مُسلط یتھ جبس پٮ۪ٹھ گژھُن امہِ اعتبار اوس پننِس رعیتس خٲطرٕ بیدار محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم میٲنِس صحابیس ییٚمِس کپٲرۍ ہیٚکہِ حملہٕ گٔژھِتھ ہُمِس کپٲرۍ ہیٚکہِ حملہٕ گٔژھِتھ ییٚمِس کمہِ وتہِ ہیٚکہِ شیطان حملہٕ گٔژھِتھ توے وٕچھو تُہۍ مختلف حدیث چٮ۪ن کِتابن اندر صحابن کٔرِکھ مختلف عملہٕ بیان یِم چھِ تُہنٛدِ خٲطرٕ بہتر تتھ چھُ وجہ کٲنٛسہِ انسانس چھِ آسان أمۍ سُنٛد مِزاج چھُ آسان آرام طلبی کُن أمِس چھُ وٕشنیر منٛز کھرن وۄتھُن
نبی علیہ السلام فرمو اگر یوت مزاج آس ان مزاج کو سوال کس عمل ٹوٹ رب العالمین نبی علیہ السلام وسلام فرمو الصلاۃ علی وقتها یہ رات کدس اندر تی یہ وندس اندر تی الصلاۃ علی وقتها یمس آرام تلبیہ مزاج اس بنومت امس خاطر تی وندس اندر تراو بستر منز چی گرمی وقتو الصلاۃ علی وقتها کن ساتن کس شخصس یمس مزاج اس اندر اس تلخی یوس بڑ تند مزاج اس یوس کس تلخ کلام کرن نبی علیہ الصلوۃ والسلام سو سوال کرن ای العمل احب الی اللہ کس عمل چ پسند دی رب العالمین نش نبی علیہ السلام فرمو بر الوالدین مال اسما زیت از رت سلو کرن ممکن چ ان صحاب اس من ما ایسے ی مزاج یا سے ہنا تھ کلام کرن یمی یمی وات با سو شیطان سن حملے گچ امتس تمن وطن ان کر بیان محمد رسول اللہ صلی اللہ تعالی علیہ وسلم او توي فرمو محمد رسول الله صلى الله تعالى عليه وسلم تركتكم على المحجة البيضاء مترمو توي اكستت الشهر اسفتن ليلها كالنهارها تانيش رات چو روشن برابر تانكو دوهج پويتن اور امتت فرمو رسول الله صلى الله عليه وسلم لا يزيغ عنها إلا الحالك تانيش حكنا دل مگر يمسن آيس النسيب مقدر حلاقت لش مزرب العالمين دين اسلام کی اصول ہونش قرآن سنت کی اصول ہونش دور گسن وول چ صاحب ہلاکت یمس متعلق ہلاکت لفظ فرمو محمد رسول اللہ صلی اللہ تعالی علیہ وسلم سیحلک سگس ان قریب ہلاک اور نبی علیہ الصلوۃ والسلام فرمو بطور پیغمبر اک کلام پر فرمو میانس امت اس پٹھن تیت فتن تیت حالات فرمو نبی علیہ الصلوۃ والسلام القائد فيه خير من المار تحت اندر يس تھود وت آس سو آس بہتر تہند كھت اس پكان آس ام پت فرمو والجالس خير فيه من القائد يس بيت آس سو آس پكن ول سند كھت بہتر ام پت فرمو نبی علیہ الصلاۃ والسلام من استشرف فيه یعنی من فتنہ لوگ وچھن تھل تھل واقع سوت گس یمن اندر تمس تہ رٹن فتنہ یہ تم تربیت نمون یس تربیت اللہ تبارک و تعالی سند طرف چلن قبل البعث رسول احمد صلی اللہ تعالی علیہ وسلم یم شیطان سند مدخل یم حالات ہند اتار تو چڑھاو یمن پہ گئی نظر مسمم رسول احمد صلی اللہ تعالی علیہ وسلم ام پتن چو اک عام حادثہ یون پیش نبی علیہ الصلوۃ والسلام سنز جوانی زندگی اندر یم ساتن ون لڑک پنک زمانہ اس سو چو اک معاملہ گسن مکس اندر یت ونان چ جنگ فجار اچ ان موجب اہل علم کرن بیان جنگ فجار اصلس من چ عربی اس اندر ونن لفظ فاسق تو فاجر فاجر چ تمس ونن ارتکاب زم گنہک ارتکاب کرن یا دویم لفظ چ فاجر گسن تمس استعمال یس اللہ تعالی سن حدود کر پامال آ جنگس چ جنگ فجار ونن ام موجوب ات اندر گئی مکہ معظم چ حرمت پامال یوس دون قبیلن درمیان اک جنگ چلن یوس بنو کنانہ تو بنو حوازنس درمیان اور قریشو جو سات بنو کنانس ات بنو کنانس اندر یل قریشن سات دتو قریشو سات دت بنو کنانس ہم لوی چھپے قریش کعبۃ اللہ نش لیکن بنو حوازنن کر ام پت حمل یمو چلے تیر ات جنگس منز اس پت کن کھڑا محمد رسول اللہ صلی اللہ تعالی علیہ وسلم پندہ وہر جوان یوس تیر تلن تو پنن پیترن پلناون واپس چلاون خاطر ات جنگس اندر چ شمولیت کرمت ایز کمبیٹ لڑن وول بلکہ بیکس پر کھڑا گسن وول بطور محمد رسول اللہ صلی اللہ علیہ وسلم اور ام پتن تیہ کال گستے گو اک اہم معامل مکس اندر یت وانان چ حلف الفضول یا حلف الفضول حلف چ عربی اس اندر ونن قسم تلنس اور یہ کشرس مز تسن استعمال فلان ہسا تل چیف منسٹر تل حلف ہم تل حلف حلف چ اصلس مز ونن ٹو ٹیک این اوتھ بہ ہسا چھس قسم نیون یم چیز کہ
بہٕ ہسا روز لایل یتھ چیٖزس سۭتۍ اتفاقن کہِ اگر کانٛہہ مسلمان کُنہِ محکمس انٛدر کُنہِ چیٖزس پٮ۪ٹھ چھُ اوتھ تُلان، کُنہِ چیٖزس پٮ۪ٹھ چھُ قسم تُلان، مگر تِم شروٗط چھِنہٕ مُخالف القرآن و سُنت کینٛہہ، تِمن شروٗطن ہِنٛز پاسدٲری چھِ أمِس مسلمانس پٮ۪ٹھ فرض سپدان، تِکیازِ رسول رحمت صلی اللہ تعالیٰ علیہ وسلم فرمو المسلمون علی شروطہم، مسلمان چھِ پننٮ۪ن شروٗطن ہِنٛز پابند آسان، پننٮ۪ن شروٗطن پٮ۪ٹھ عمل کرن وٲلۍ آسان، یِم عہد و پیمان یِمن کٔرمٕتۍ آسان، اور پرٛٮ۪تھ کانٛہہ سُہ شرط یخالف القرآن و سنہ فہو الباطل، سُہ چھُ قرآن و سنتس مخالف، یُس تہِ شرط آسہِ سُہ چھُ باطل. مثلاً اگر کٲنٛسہِ مُلٲزِمن چھُ یہِ حلف تُلمُت بہٕ ہسا دِمہٕ 10-4 ڈیوٹی میٲنِس ڈِپاٹمنٹس منٛز ییٖتن مےٚ کسٹمر یا موتہٕ ییٖتن، یہِ چھُنہٕ قرآن و سنتس مخالف شرط کینٛہہ، فل عمل بهذا الشرط واجب، امہِ شرطٕچ عمل کرٕنۍ چھِ واجب مُلٲزِمس. اتھ برعکس اگر اتھ منٛز آسہِ لیکھِتھ اگر حظ مےٚ نمازِ ہُنٛد وقت تہِ یی بہٕ آسہٕ نہٕ نٮ۪ماز پرن کینٛہہ ڈیوٹی آسہٕ دِوان، فہذا الشرط باطل، یہِ چھُ شرط باطل، اتھ پٮ۪ٹھ چھنہٕ عمل کرٕنۍ سانہِ خٲطرٕ ذمہ کینٛہہ، نہ چھُ یہِ سنت نہ چھُ یہِ واجب، بلکہِ یِتھِس شرطس پٮ۪ٹھ عمل کرٕنۍ چھِ حرام سانہِ خٲطرٕ. المسلمون علی شروطہم، یِم زٕ بِزنِس پاٹنر پانہٕ ؤنۍ شروٗط تھاوان، یِمن شروٗطن منٛز آسہِ نہٕ قرآن سنتٕچ مُخالفت، تِمن شروٗطن پٮ۪ٹھ عمل کرٕنۍ چھُ دۄشوٕنی درٮ۪ن واجب. المسلمون علی شروطہم، اس لیے ییٚمہِ ساتن تہِ کانٛہہ معاہدٕ ٲسِو کران، ییٚمہِ ساتن تہِ کانٛہہ ایگریمنٹ ٲسِو کران، تمہِ ایگریمنٹٕکۍ شِک گژھن پرٕنۍ، تمہِ ایگریمنٹٕکۍ کلازز گژھن پرٕنۍ، یِہ کلاز آسن سٲری قرآن سنتس تحت، تِمن تمام کلازن ہِنٛز پاسدٲری کرٕنۍ چھِ واجب. یُس کلاز قرآن سنتس خلاف آسہِ سُہ کلاز تہٕ سُہ شرط چھُ باطل، تتھ پٮ۪ٹھ عمل کرٕنۍ چھِ سانہِ خٲطرٕ حرام. تَوَے چھُ اکھ مُصیٖبت اکھ کٔشیٖرِ اندر عام لُکن ہُنٛد کہِ مُلٲزِم ہیٚکہِ نہٕ اِمامت کٔرِتھ، ییٚتہِ چھِ عام اکھ طبقہ وَنان مُلٲزِم ہیٚکہِ نہٕ اِمامت کٔرِتھ کیٚنٛہہ، کیازِ حظ یہِ حظ چھُ مُلازمتس منٛز وٕنکیٚس، نہ مُلازمتس منٛز چھُنہٕ یہِ شرط کہِ لا یُسلی علی وقتہِ، یہِ پَرِ نہٕ پَنٕنِس وقتس پٮ۪ٹھ نٮ۪ماز، ہرگاہ یہِ شرط آسہِ ہا تہِ فہذا الشرط باطل، یہِ شرط اوس تیٚلہِ تہِ باطل، تیٚلہِ تہِ اوس اَمِچ مُخالفت کرٕنۍ. یہِ پَنٕنی تصورات تھاوٕنۍ مُلٲزِم ہیٚکہِ نہٕ اِمامت کٔرِتھ، میٲنۍ آیہِ نہ جیتا بِحاظ الفتوا، یہِ فتوا کَتہِ اوٚنمُت لُکو پانے، مُلٲزِم ہیٚکہِ نہٕ اِمامت کٔرِتھ کِہینۍ. اور اکھ حلف آو تُلنہٕ یتھ حلف الفضوٗل یا حلف الفضوٗل چھِ وَنان، یہِ اوس اکھ شخص یمنہٕ پٮ۪ٹھ آمُت، أمی اوس مال کُن، أمی اوس مکس اندر مال کُنمُت أکِس شخصس تہٕ یہِ اوس نہٕ دِوان امیُک پونٛسہٕ أمِس کِہینۍ نہٕ. ییٚلہِ یہِ مکس اندر یہِ شخص آو، أمِس شخصس آس نہٕ وایلس نِش، گوٚدُکھ ہے مال چھُ نِمُت پونٛسہٕ دیٖزِ ہا، یہِ چھُ ٹال مٹول کرُن، یہِ چھُ پنٕنۍ ہٹ گرمی ہاوٕنۍ، ہے کھیٚمیا ہے دِمے، یہِ چھُ کالہٕ پگاہ أمِس کران. ہُہ انسان چھُ بیٚیہِ علاقہٕ منٛز آمُت، یتھ علاقس ناو اوس زبیٖدی. ییٚلہِ یہِ شخص وٕچھان چھُ یہِ آز وٕنۍ وایل چھُنہٕ مےٚ پنُن پونٛسہٕ دِوان کِہینۍ، یہِ گوٚو کعبۃ اللہس نِش، امہِ پتہٕ دوٚپُن یا اعلی فہر لمظلوم بضاعه ببطن مکہ ناء الدار والظفر، اے اہلِ مکہ، یتھ کعبۃ اللہس برونٛٹھ کِنۍ چھُ تُہُنٛد بوے آمُت لوٗٹنہٕ، میون پونٛسہٕ چھُکھ بنٛد روٚٹمُت، اے اہلِ فہر مےٚ کٔرِو معاملہٕ، مےٚ دیٛانٲیِو پنُن پونٛسہٕ واپس، اور بہٕ چھُس اکہِ دوٗر علاقہٕ پٮ۪ٹھ پننہِ نِش دوٗر، بین الحجر والحجر، حجرے اسودس درمیان و بین الحجر، پننہِ قوم کہِ دوٗرِرس درمیان، مےٚ دیٛانٲیتو پنُن پونٛسہٕ واپس. ان الحرام لمن تمت کرامته،
تُہۍ چھُو عزت کران آز بِل وایلس حالانکہ عزت چھُ تٔمِس یُس صاحب عزت شُبہِ ییٚمِس اندر تِتھ صفات آسن یُس اوصافِ حمیدہ ہٕنٛدِس مٲلِک آسہِ امہِ پتہٕ چھُکھ ونان ولا حرام لِصوب الفاجر والغدر یُس غدار یُس گۄناہ گار یُس ڈاکو آسہِ تٔمِس کُس عزت چھُ تٔمِس کُس ویکار چھُ أمۍ ڈاکوٗن چھِ مےٚ پونٛسہٕ کھیٚمٕتۍ امہِ پتہٕ ییٚلہِ یِم اشعار بوٗزۍ نبی علیہ السلام سٕنٛدۍ پیترن زُبیر بن عبدالمطلبن أمۍ بُلٲو اکھ کمیٖٹی یِم گٔے عبداللہ ابن جدعان سٕنٛدِس گرس اندر جمع امہِ پتہٕ آو حلق تُلنہٕ قسم تُلنہٕ کہِ مکے معظمس اندر روزِ ییٚتیُک تہِ محفوٗظ یور یِنہٕ وول غٲر تہِ محفوٗظ نہ دِمو ییٚتہِ کِس پٮ۪ٹھ ظُلم گژھنہٕ نہ دِمو اورٕ کِس پٮ۪ٹھ ظُلم گژھنہٕ ظُلم رُکا ظٲلِم رُکاوُن ظُلم کرنہٕ نِش مظلوٗمس پٮ۪ٹھ دِمو نہٕ ظُلم گژھنہٕ کینٛہہ اور اتھ اندر اوس موٗجوٗد محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم امہِ منٛز چھِ اہل علم اکھ اہم نقطہٕ کران بیان سُہ گوٚو خصوٗصا یِم طالبہِ علم آسن یِم دایی آسن دیٖن اسلامٕکۍ تِم گژھن تِمن فٲصلن اندر بِہِنۍ یِمن فٲصلن اندر عدلُ انصافٕچ کتھ آسہِ یِوان کرنہٕ دپان اہل علم نبی علیہ السلامن ہُنٛد اتھ فٲصلس اندر بِہُن دراصل ٲسۍ یِم آشناس کرٕنۍ رب العالمیٖنس یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ظُلم کتھ چھِ ونان جبر کتھ چھِ ونان عدلُ انصاف خٲطرٕ گژھِ کھڑا گژھُن یہِ چھُ دایس خٲطرٕ تہِ اہم ییٚلہِ یہِ دایس چھُ ونان ہے ہُتنس حظ چھُ ظُلم گژھان تل حظ اتھ متعلق کرہو پوٚژھ دپان ہے وۄنۍ چھُ اسی کھوٚتمُت اسہِ نے پنٕنۍ دیٖنٕے ترٛاوٕنۍ نٮ۪مازٕے ترٛاوٕنۍ وۄنۍ کِتھ بیٚہمو فٲصلہٕ کرنہِ نہ اصل تقاضہٕ چھُ یِمن فٲصلن اندر گژھِ بِہُن طالبہِ علم یِمن فٲصلن اندر گژھِ دایی بِہُن یُس اتہِ عدل و انصاف آسہِ گژھان یہِ آسہِ تِم چیٖز سمجھان دوٚیِم اگر اتہِ مُخالفت آسہِ گژھان ظُلم جبر آسہِ گژھان یہِ طالبہِ علم آسہِ یِمن تنبیہ کران یہِ حظ چھُ ظُلم تہٕ جبر یہِ نہ حظ پزِ نہٕ ییٚتہِ نس کرُن دوٚیِم اتھ حلفس اندر چھُ اکھ اہم معاملہٕ یہِ حلف آو تُلنہٕ آز بِن وایلس خٕلاف یُس مکس اندر بوٚڑ بارس تہٕ چوٗدٕر اوس بنیومُت یُس مکس اندر بوٚڑ بارس تہٕ زیُٹھ اوس بنیومُت اتہِ چھُ تران فِکرِ اگر ظُلم آسہِ گامہٕ کِس زِٹھ سٕنٛدِ طرفہٕ تہِ اننہِ ظُلمہِ مُخالفہ ظُلمس خٕلاف گژھِ مُخالفت کرٕنۍ ظُلمس گژھِ ظُلم ونُن کُنہِ تہِ محفِل اندر بِہِتھ اگر ظُلمٕکۍ تدابیٖر آسن یِوان کرنہٕ ظُلمس گژھِ ظُلم ونُن یہِ حظ چھُ ظُلم یہِ حظ چھُ زیادتی عدلُ انصافُک تقاضہٕ چھُ یہِ او امہِ پتہٕ فرمو بطورِ پیغمبر محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم فرمو بہٕ چھُس عبداللہ ابن جدعان سٕنٛدِس گرس منٛز أکِس تِتھِس فٲصلس اندر بیوٗٹھمُت ہرگاہ مےٚ آزٕ تہِ کانٛہہ دَپہِ تِژھ کانٛہہ آرگنایزیشن جویِن کرٕنۍ تیُتھ کانٛہہ گرُپ تِتھِس کُنہِ چیٖزس پٮ۪ٹھ بیعت کرٕنۍ ییٚتہِ ظُلم جبرس خٕلاف یی لڑنہٕ فرمو رسول رحمت صلی اللہ تعالیٰ علیہ وسلم بہٕ ہسا کرٕ اور بہٕ دِمہٕ تٔتھۍ جماعتس فوقیت وۄزلٮ۪ن اوٗنٛٹن پٮ۪ٹھ مُراد چھُ سانہِ زبٲنۍ اندر کٲشرِ زبٲنۍ اندر اگر ژور نفر چھِ کُنہِ جایہِ یِم چھِ دَپان نہ حظ گامَس منٛز چھُ ییٚتہِ نہٕ ظُلم گژھان مگر یِم ژور نفر چھِنہٕ آسوٗد حال کینٛہہ یِم چھِنہٕ اِنفٕلَنشَل کینٛہہ یِم چھِنہٕ اَثر رسوٗخ وٲلۍ کینٛہہ مگر یِم چھِ دَپان یہِ حظ چھُ ظُلم یہِ حظ چھُ ییٚتَس ہڑپ گژھان کٲنٛسہِ ہُنٛد حق امہِ پتہٕ چھِ دَپان نہ حظ حق وٲلِس دیاناوو پَنُن حق یپٲرۍ چھُ بیاکھ نفر آسان یُس ظُلم کرن وول چھُ آسان یہِ چھُ أمِس پوٗنٛژمِس نفرس دَپان مکر کتھ ژےٚ دِمَے بہٕ رۄپیَس 30,000 پنٛنہِ زبٲنۍ اندر ژےٚ دِمَے بہٕ رۄپیہِ 1,00,000 بہٕ الفاظِ دیٖگر فرمو محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ظُلمس خٕلاف آواز تُلنَس بدل اگر مےٚ کانٛہہ دی وۄزٕلۍ اوٗنٛٹ تہِ بہٕ کرٕ وۄزلٮ۪ن اوٗنٛٹن لَتھ دِنۍ پسنٛد مگر ظُلمس خٕلاف تُل آواز یہِ چھِ چانہِ میانہِ خٲطرٕ نصیٖحت
اگر ژٕ چھُکھ وٕچھان ظُلم گژھان کُنہِ جایہِ معاشرس اندر فیملی لیولہِ پٮ۪ٹھ چھُ ظُلم گژھان، گریلو سطحس پٮ۪ٹھ چھُ ظُلم گژھان، کوٚمنِٹی لیولہِ پٮ۪ٹھ چھُ ظُلم گژھان اور سٲنِس گامچہِ سطحس پٮ۪ٹھ چھُ ظُلم گژھان، امہِ پتہٕ چھُکھ دپان ہے وَلہٕ تھاو أمِس سۭتۍ ژھیٚنہِ مےٚ، برادٔری گژھِ ختم. یِم چیٖز چھِنہٕ معیار دیٖن اسلامس اندر کینٛہہ. اور نبی علیہ الصلوۃ والسلامو کوٚر بیان، ہرگاہ مےٚ بطورِ پیغمبر تہِ کانٛہہ وۄنۍ تِتھِس چیٖزس اندر شامِل گژھُن ییٚتہِ مظلوٗم سٕنٛدِ طرفہٕ آواز یی تُلنہٕ، فرمو رسول رحمت صلی اللہ علیہ وسلم بہٕ ہسا کرٕ تِمن تتھ چیٖزس پٮ۪ٹھ لبیک. اور مظلوٗمس چھنہٕ اسلامس اندر یہِ قید کینٛہہ کہِ یہِ ہسا گژھِ گۄڈٕ مظلوٗم مسلمان آسُن، نہ، یہِ گژھِ گۄڈٕ چانہِ کوٚمنِٹی ہُنٛد آسُن. مظلوٗم سِکھ ٲسۍ تن، مظلوٗم بٹہٕ ٲسۍ تن، مظلوٗم بیٚیہِ کانٛہہ ٲسۍ تن نصارا تہٕ یہوٗدو أنٛدرٕ، مظلوٗم سٕنٛدِ طرفہٕ گژھِ کلام کرُن. اور مطلق فرمو محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم اتقوا دعوة المظلوم، مظلوٗم سٕنٛدِس آلوس ٲسۍزیو کھوژان. امہِ پتہٕ فرمو رسول رحمت صلی اللہ تعالیٰ علیہ وسلم اہندِس آلوس تہٕ رب العالمین سٕنٛدِس اجابتس درمیان چھُنہٕ کٕہٕنۍ تہِ پردٕ آسان. امہِ پتہٕ فرمو عینی مُمکِن چھُ اللہ تبارک و تعالیٰ کرِ أمِس مظلوٗمس منٛز ولو بعد الحین، وُنہِ آسہِ أمِس دعا مۄکلاونٕے تہٕ رب العالمین سُنٛد مدد آسہِ آمُت. مظلوٗم آسنس چھُنہٕ شرط. ژٕ وٕچھکھ مُسلمانس پٮ۪ٹھ ظُلم گژھان یہِ چھُے ژےٚ ظُلم باسان، اگر کٲنٛسہِ غٲرس پٮ۪ٹھ چھُ ظُلم گژھنس، نہ نہ نہ، مظلوٗمس چھُنہٕ شرطٕے اسلامن تھوومُت یہِ گژھِ گۄڈٕ مُسلمان آسُن، مظلوٗم سٕنٛز معاونت کرٕنۍ. اور رسول اللہ صلی اللہ علیہ وسلم فرمو عظیم صحابیس معاذ بن جبل رضی اللہ تعالیٰ عنہ فرموس اتقوا دعوة المظلوم، اے معاذ یمن ییٚلہِ گژھکھ مظلوٗم سٕنٛدِس آلوس کھوٗزِ. اور یمنس اندر ٲسۍ اہلہِ کِتاب بسان، یہِ چھُنہٕ شرط. اگر مظلوٗم آسہِ مُسلمان پتہٕ کرِ سُہ رب العالمیٖنس آلو، نہ، ہرگاہ غٲر مُسلم تہِ آسہِ ییٚمہِ ساتہٕ مظلوٗم کرٛیکھ چھُ دِوان فعلیک ان تتقی، تتھ مظلوٗم سٕنٛدِس آلوس کھوٗزِ. نبی علیہ الصلوۃ والسلامو کٔر اتھ حلفس اندر شموٗلیتن. امہِ پتہٕ چھُ اہم واقعہ یِوان پیش، سُہ گوٚو کعبۃ اللہٕچ تعمیٖر نو. اور ییٚلہِ کعبۃ اللہٕچ تعمیٖر نو چھِ سپدان، یہِ کعبہٕ آو گۄڈٕ مُنحدِم کرنہٕ. اور مُنحدِم کرنہٕ برونٛٹھ اوس اہلہِ مکان اندر ہرگاہ أسۍ کعبۃ اللہس اتھٕ لاگو اسہِ گوٚژھ نہٕ کینٛہہ گژھُن، تِکیازِ تِمن ٲس کعبٕچ عظمت. کٔشیٖر اندر تہِ چھِ امہِ قٕسمٕکۍ مُختٔلِف تصورات آسان. ییٚتہِ چھِ کٔشیٖر اندر دپان اگر پھلٲنۍ مقبر کِنۍ گوٚو پتہٕ کوٚرُتھ کینٛہہ ٹاس نیری، غلط تصورات. اگر پھلٲنۍ سٕنٛز قبرِ کِنۍ گوٚوُکھ پتہٕ ؤنِتھ کانٛہہ کانٛہہ گاو مَریو، یِم چھِ باطل تصورات. یِم ٲسۍ اہلہِ مکان اندر تہِ، اہلہِ مکہ ٲسۍ کعبۃ اللہس تعمیٖر نو کرنہٕ خٲطرٕ کھوژان. امہِ پتہٕ آو شخص اکھ دوٚپنس ہے گۄڈنٮ۪تھ لاگہٕ بہٕ گیٖتۍ کعبۃ اللہس مُنحدِم کرنہٕ خٲطرٕ، تُہۍ پرٛٲرزیو. ہرگاہ مےٚ گوٚو کینٛہہ تیٚلہِ کرو نہٕ أسۍ اتھ سۭتۍ کینٛہہ، اگر بروٗدُ صحیح سلامت تیٚلہِ کرو أسۍ شروٗعات، کعبۃ اللہ والون یہِ کرو نیہِ تعمیٖر. ییٚلہِ أمۍ شخصن مغرب نٮ۪مازِ وِز گۄڈنِچ سیٖر وٲج، اکھ سیٖر وٲلۍ چھِ یِم راتس پیاران ییٚمِس مہ گژھِ گرِ کینٛہہ. ییٚلہِ یہِ روٗد صحیح سلامت، صُبحس آیہِ یِم لُکھ تہٕ لوگُکھ کعبۃ اللہ مُنحدِم کرُن. امہِ پتہٕ آو کعبۃ اللہ نیہِ سر تعمیٖر کرنہٕ. اور ییٚلہِ نیہِ سر کعبۃ اللہ تعمیٖر چھِ کران، یِمو تُل اکھ چیٖز اتھ منٛز، دوٚپُکھ کعبۃ اللہ کِس تعمیٖرس منٛز یی نہٕ سوٗدُک پونٛسہٕ لاگنہٕ، کعبۃ اللہ کِس تعمیٖرس منٛز یی نہٕ بدکٲری پٮ۪ٹھ حٲصِل کوٚرمُت تِمن مستوٗراتن ہُنٛد پونٛسہٕ لاگنہٕ، کعبۃ اللہ کِس تعمیٖرس اندر یی نہٕ ظُلمُک تہٕ غصبُک پونٛسہٕ لاگنہٕ. یِم چھِ اوصاف، رٕتۍ اوصاف. تِم ٲسۍ سمجھان یہِ چھُ عظمت وول گرٕ. تل حظ کٔشیٖر منٛز ترٲیِو پنٕنٮ۪ن حالن پٮ۪ٹھ بطورِ مُسلمان نظر، سوٗدُک پونٛسہٕ چھِنہ لُکھ مسجِد ہِنٛدۍ تعمیٖر خٲطرٕ دِوان؟ کٔشیٖر منٛز ترٲیِو پنٕنٮ۪ن گرن پٮ۪ٹھ نظر، ظُلمُک جبرُک پونٛسہٕ چھِنہ لُکھ مسجِد دِوان؟ نبی علیہ الصلوۃ والسلام فرمو مطلق ولا صدقۃ من غلول، مالہِ غلول منٛز چھُنہٕ صدقہٕ قبوٗل گژھان کینٛہہ. مالہِ غلول چھِ ونان تتھ مالس
اگر مال غنیمت مز کٲنسہِ نفرن بٲگراونہٕ برونٹھٕے دہے رۄپیہِ تُج أن تھایہِ چندس پتہٕ دِژن یِم دہ رۄپیہِ کٲنسہِ غریٖبس نبی علیہ السلام ولا صدقت من غلول أمۍ چھُ گۄڈے تُلمُت جبرن تُلمُت ظلمن تُلمُت أمِس کٔمۍ دِژو حق امہِ منٛز تُلمُت ژٕ چھُکھ سوٗدُک پونٛسہٕ انان پتہٕ مسجد دِوان تعمیٖر کرنہِ ژٕ چھُکھ گژھبُک پونٛسہٕ انان پتہٕ مسجد دِوان پینلِنٛگ کرنہِ کتہِ آسہِ چانٮ۪ن تہٕ میانٮ۪ن عباداتن منٛز لذت کتہِ آسہِ چانٮ۪ن تہٕ میانٮ۪ن عباداتن اندر رُت تاثیٖر چون تہٕ میون جسم أسۍ چھِ حرام کھٮ۪تھ یِوان نٮ۪برٕ پتہٕ رب العالمین سٕنٛدِس دربارس منٛز یا رب یا رب فاینل ایجاب حرام کھٮ۪تھ اتھ فرمو رسول رحم سُنٛد کعبس برونٛٹھ کِنۍ گژھِ نہٕ حرام کھٮ۪ن وٲلِس ایجابت ژٕ چھُکھ ژھانڈان ییٚتہِ نس حرام کھٮ۪تھ یِوان اللہ تبارک و تعالیٰ دِیِن پنٕنٮ۪ن حالن تہٕ پنٕنٮ۪ن معاملاتن اصلاح کرنُک توفیٖق بارک اللہ لی ولکم و نفعنی و ایاکم بآیاتہ و ذکر الحکیم انہ تعالیٰ جواد کریم ملک بر رب العوف الرحیم